مسجد قباء بنوو حضرت رسول رحمت صلی اللہ علیہ وسلم ہاو۔ یاد گژھِ تھاوُن، یِم گٔمٕتۍ چھِ توٚت مسجد قباہس اندر۔ بٹوار بٹوار ٲسۍ گژھان مسجد نبوی پٮ۪ٹھ نبی صلی اللہ علیہ وسلم اوٚت، اتہِ ٲسۍ نمازِ زٕ رکٲژ پران، دۄن رکاژن نمازن چھُ اکہِ عمرُک ثواب۔ یُس مسجد قباہس اندر، مسجد تقواہس اندر نماز پرِ، اور اتس تہِ بنوو گۄڈنیتھ مسجد حضرت رسول رحمت، پتہٕ وٲتۍ مدینہ، پنُن گرٕ بنووُکھ نہٕ کینٛہہ، بلکہ ابو ایوب انصاری سٕنٛدِس گرس اندر روٗدۍ 6 رٮ۪تن اور گۄڈنیتھ کٔرٕکھ تتہِ تہِ مسجد نبوی ہُنٛد تعمیٖر۔ تہٕ باقٕے وٕچھو أسۍ کۭژاہ مساجد چھِ پتہٕ پننہِ دستِ مبارکہٕ سۭتۍ یِمن سنگِ بُنیاد چھِ ترٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ اور اکھ انسان دپہِ، ہے، مسجدٕچ چھِ کیٛاہ ضروٗرت چھِ بناوٕنۍ؟ نہ، مسجد چھِ بناوٕنۍ ییٚتہِ رب العالمین سُنٛد توحید یی بیان کرنہٕ، مسجد چھِ بناوٕنۍ ییٚتہِ اللہ تعالیٰ سُنٛد کلام یی پرناونہٕ، مسجد چھِ بناوٕنۍ ییٚتہِ حدیث رسول یِن پرناونہٕ، مسجد چھِ بناوٕنۍ ییٚتہِ درسگاہ یی چلاونہٕ، مسجد چھِ بناوٕنۍ ییٚتہِ نہٕ کانٛہہ تہِ رُکاوٹ آسہِ دینی علوم ہیٚچھنس اندر۔ راتھ ٲسۍ أسۍ أکِس سۭتۍ لگ بگ ٲسۍ 3 گھنٹن کران کتھ۔ 3 گھنٹہٕ بعد دوٚپُن، نہ حض، اجازت چھُنہٕ، کنٹِنیو کلاس کیٛاہ ہیٚکِو تُہۍ مسجد منٛز چلٲیِتھ؟ تمہِ مسجد ہُنٛد فٲیدٕ کیٛاہ چھُ یتھ دُنیاہس منٛز روزان؟ بچہِ 30 یا 40 یا 50 بچہِ ہیٚکہِ ہن مسجد منٛز کنٹِنیو پٔرِتھ، لگاتار پٔرِتھ۔ دوٚپُن، امیُک چھُنہٕ اجازت۔ یِتھۍ تہِ چھِ لُکھ، یِتھۍ تہِ چھِ لُکھ۔ مسجدن ہُنٛد مقصد اوس، اتہِ اوس زیادٕ درس و تدریسُک اہتمام تھاوُن۔ ییٚتہِ پانٛژھ وقت نماز أسۍ پران چھِ، مگر اتہِ چھُنہٕ پتہٕ درس و تدریسُک اہتمام آسان کینٛہہ۔ تُہۍ وٕچھِو، کرور بٔدۍ پونٛسہٕ تہٕ رۄپیہِ چھِ أسۍ مساجدن لاگان، پانٛژھ پانٛژھ پور، ژور ژور پور۔ اگر تُہۍ پوٗرٕ معاشرس اندر نظر ترٲیِو، پینلِنگٕے یوت چھِ لگان 1 کرور 70 لچھ رۄپیہِ۔ مگر ییٚلہِ پتہٕ امہِ مسجدِ ہُنٛد حال وٕچھو، اکہِ صف علاوٕ چھُنہٕ پانٛژن نمازن آسان، پانٛژو افرادو علاوٕ چھُنہٕ اتھ مسجدِ منٛز یِوان۔ بعضے وقتہٕ چھنہٕ اذان تہِ گژھان۔ کتھ کِتھ یِم 70 لچھ لاگٕنۍ؟ اگر 50 لچھ لاگہو، 30 لچھ لاگہو، درسگاہ ترٛےٚ کمرٕ بناوہو، مسجد بناوہو 30 باے 30، 20 باے 20، اور یِمنٕے 10 نفرن خٲطرٕ، أتھۍ أکِس صفس خٲطرٕ۔ اسہِ کتھ ٲسۍ پانٛژھ پور بناوٕنۍ؟ 1 کرور رۄپیہِ، 10 کرور رۄپیہِ چھِ مسجدن لگان، مگر لاسٹس چھِنہٕ تتہِ پرنہٕ دِوان۔ دپان، ہے، یِمو بچو ترٛوو ژھۄٹھ، یِمو ژٔٹۍ ٹاٹھ، یوٚت کوٚت یِیِو؟ کیٛاہ فٲیدٕ چھُ تِمن مساجدن ہُنٛد؟ مساجد ییٚتہِ نبی صلی اللہ علیہ وسلم نماز ٲسۍ پرناوان، مسجد ییٚتہِ پارلِمنٹ اوس، مسجد ییٚتہِ جیل خانہٕ اوس، مسجد ییٚتہِ یونیورسٹی ٲس، مسجد تمام معاملات ٲسۍ حل کران مسجد نبوی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثمامہ بن اثال ییٚلہِ رٔٹِتھ اوٚنُکھ، تٔمۍ سٕنٛدِ خٲطرٕ کُس قٲد خانہٕ اوس؟ مسجد نبوی۔ مسجد نبوی۔ اور رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ مسجد نبوی منٛز ٲسۍ، شخص اکھ آو گامُک، أمۍ کوٚر مسجد ہٕنٛدِس أکِس کوٗنس پٮ۪ٹھ پِشاب۔ یعنی ییٖژاہ ہن تہِ ٲس نہٕ پتہ کینٛہہ۔ اگر آز آسہِ امہِ قٕسمُک کانٛہہ فرد سٲنِس معاشرس اندر یا سانہِ مسجد اندر، ییٚتہِ چھِنہٕ نماز گُزارن مسجد منٛز دِوان روزنہٕ، پتہٕ چھنہٕ کتھے یُس وۄنۍ گندگی ترایہِ۔ اخلاق حسنہ وٕچھِو، اخلاق حسنہ وٕچھِو۔ صحابہ ہیژاو أمِس کُن گژھُن، فرموہکھ یہِ ترٲیہُن یلہٕ۔ صحابن فرمووُکھ، أنِو آب بالٹیٖن۔ آب بالٹی آیہِ اننہٕ، تتٮ۪س آیہِ ترٛاونہٕ، سُہ آو صاف کرنہٕ۔ امہِ پتہٕ آیہِ أمِس نصیحت کرنہٕ، اے میانہِ گوٚبرا، یاد تھاو، مسجد چھِ عبادتُک گرٕ، ییٚتٮ۪س چھُنہٕ بولہٕ براز آسان کرُن۔ سمجھووُکھ اخلاقو سان۔ تٔمۍ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ہیوٚچھ امہِ طریٖقہٕ ہیٚچھناوان أسۍ نبی کریم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو آز مسجد، ژٕ کیٛازِ نہٕ مسجد یِوان؟ دپان، فلٲنۍ چھُ یہِ۔ ژٕ کیٛازِ نہٕ مسجد یِوان؟ فلٲنۍ ووٚن یہِ۔ ژٕ کیٛازِ نہٕ مسجد یِوان؟ فستٲنۍ ووٚن یہِ۔ یعنی یِم مسائل۔ اور سُہ کوٗتاہ بوٚڑ ظالم چھُ، یہِ چھُ اللہ تعالیٰ کران بیان۔ سُہ کوٗتاہ بوٚڑ ظٲلِم چھُ، یُس کٲنٛسہِ مسجد منٛز دٲخل گژھنہٕ نِش رُکایہِ۔ ساروی کھۄتہٕ بوٚڑ ظٲلِم کوٚر بیان قرآنِ حکیٖمس اندر، سُہ تہِ حضرت رب العالمیٖنن۔ لہذا مسجد ییٚلہِ بناوو، اَمِکۍ مقاصد گژھن حٲصِل گژھٕنۍ، اَمِکۍ مقاصد گژھن حٲصِل گژھٕنۍ۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ بناوُن کینٛہہ کہِ پتہٕ آسہِ نٮ۪مازٕے اَتہِ پران کانٛہہ، یا پتہٕ آسہِ نہٕ اتہِ درس و تدریسٕے گژھان، تیٚلہِ چھُنہٕ یعنی تتھ مقصدس اندر أسۍ کامیاب گژھان کینٛہہ، ییٚمہِ مقصد خٲطرٕ أسۍ مسجدن ہٕنٛز بُنیاد چھِ ترٛاوان۔ اور مسجد یُس زن گرٕ چھُ رب العالمین سُنٛد، یہِ چھُنہٕ لۄکٕٹ کتھا کینٛہہ۔ حدیثس اندر چھُ، ییٚمۍ ژرِ ٲلِس برابر گرٕ بنوو اللہ تعالیٰ سُنٛد، جنتس اندر چھُس اللہ تعالیٰ گرٕ بناوان، محل خان بناوان۔ اور مسجد چھِ تعمیٖر کرُن، مسجد سۭتۍ لگاو تھاوُن، مسجد سۭتۍ دل تھاوُن، اور یہِ چھُ تِمن اعمالن اندر أکِس انسانس یِوان۔ فرماوان حضرت محمد رسول اللہ، "سبعة يظلهم الله في ظله يوم لا ظل إلا ظله"۔ ستھ شخص آسن قیامتٕکۍ دۄہ اللہ تعالیٰ سٕنٛدِس سایس تل، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ 1 میٖل آسہِ آفتاب دوٗر۔ عٲرق کوٗتاہ وسہِ؟ پننیو اعمالو مطابق آسن عٲرقس منٛز، عٲرقہٕ کِس سہلابس اندر ڈُبیمٕتۍ لُکھ۔ مگر امہِ دۄہ آسہِ خاص ستن قٕسمہٕ کٮ۪ن انسانن اللہ تعالیٰ سُنٛد عرشُک سایہِ، اللہ تعالیٰ سٕنٛدِ طرفہٕ عرشُک سایہِ۔ اور یِمو اشخاصو اندر چھُ "ورجل قلبه معلق في المساجد"، سُہ انسان ییٚمۍ سُنٛد دل لٹکِتھ آسہِ مسجدن سۭتۍ، یُس پریشان آسہِ، کرٛنہِ گامہِ پیوٚو مسجدِ ہُنٛد از امِچ بُنیاد، وۄنۍ کیٛاہ بنہِ؟ میٖٹِنٛگ آسن، پریشان آسن، شاید کیٛاہ تام گوٚو۔ نہ، اتھ منٛز چھِ، یہِ چھِ رحمت، یہِ چھِ رحمت۔ اللہ تعالیٰ سٕنٛدِ گرُک تعمیٖر یی کرنہٕ، یہِ چھِ گامٕچ شوٗب آسان، یہِ چھِ گامٕچ شوٗب آسان۔ اگر مسجد رٕژ آسہِ، مسجد بہتر آسہِ، مسجد منٛز نماز آسن، مسجد منٛز درسگاہ چلان آسہِ، زانُن گژھِ، یہِ چھُ محلہٕ خٲطرٕ، یہِ چھُ علاقہٕ خٲطرٕ، یہِ چھُ گامہٕ خٲطرٕ رحمتٕے رحمت۔ یہِ چھُ مغفرتُک بٲعث۔ امام مالک رحمت اللہ علیہ کرن بیان، "ورجل قلبه معلق في المساجد" کیٛاہ گوٚو؟ دپان، یہِ گوٚو مُراد، مےٚ کُن تھٲیزیو توجہ، اَسہِ چھا یہِ؟ أسۍ ہٮ۪کوا تِمن ستن قٕسمہٕ کٮ۪ن انسانن اندر شٲمِل گٔژھِتھ؟ اگر أسۍ پننِس پانس اندر تِم اوصاف پٲدٕ کرو، انشاءاللہ ضروٗر دی اَسہِ قیامتُک دۄہ پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ اور امام مالک کرن بیان، فرماون، یُس انسان نماز چھُ پران، نماز پرنہٕ پتہٕ توٚتتھ تام چھُ أمِس آسان دِلس اندر خیال، یہِ چھُ آسان پریشان، ظہر نماز کٔر مےٚ مسجد منٛز ادا، عصر کر واتہِ بہٕ گژھٕ مسجد، عصر چھُ ادا کران، مغرب کر واتہِ بہٕ گژھٕ، مغرب چھُ ادا کران، عشاء کر واتہِ بہٕ گژھٕ، عشاء چھُ ادا کران، کالے تھاوان الارام، کالے تھاوان بیل، دپان صبحٲے وۄتھ 5 بجہِ، صبحٲے وۄتھ 4:30، صبحٲے وۄتھ 6 بجہِ۔ امہِ غرضہٕ خٲطرٕ مسجد چھُم گژھُن، مفرل دِوان، تۭرِ نِش پنُن پان یعنی کہ محفوظ تھاوان، مگر دپان ضروٗر چھُ مسجد گژھُن۔ اور یہِ شخص چھُ تِمن اندر ییٚمۍ سُنٛد دِل لٹکِتھ چھُ مسجد سۭتۍ۔ اور یہِ تہِ یی کہ یُس انسان یہِ آسہِ دپان کہ کر کرو رب العالمین سُنٛد گرٕ تعمیٖر۔ یہِ چھِ بدقسمتی۔ تُہۍ وٕچھِو، اگر أسۍ یَتھ گامَس ترٛاوو نظر، برابر ییٚلہِ کرٛنہِ گوم شروٗع چھُ گژھان، برابر ییٚتٮ۪س اختتام گژھان چھُ مکان، اگر أسۍ وٕچھو، پَشَسٕے یوت آسن 50-50 لَچھ اَڑٮ۪ن لٔگۍمٕتۍ۔ پَش ییٚمۍ بنوومُت مُسلمانن آسہِ، 50-50 لَچھ آسن لٔگۍمٕتۍ۔ اور پتہٕ ترٛاوو اَمہِ گامٕچ مسجد پٮ۪ٹھ نظر، اوور آل باقٕے گامن ہٕنٛز تہِ۔ اَسہِ کیٛازِ مسجد خٲطرٕ پٮ۪وان ترٛٲم تھاوٕنۍ؟ یِمو محلہٕ کیو 10 گرو 10 مکان بنٲے، 10 مکانن 10 کرور لٲگِکھ۔ یِم ہیٚکن نہ 30-30 ساس، 50-50 ساس، لچھ لچھ کٔڑِتھ؟ یِمو زن ییٖتۍ کرور لٲگۍ، یِم کرور وٲلۍ ہیٚکن نہ اکھ مسجد تہِ بنٲیِتھ؟ گوٚو اُکُن چھُنہٕ، "ورجل قلبه معلق في المساجد"، دِل چھُنہٕ لٹکِتھ کینٛہہ مسجدن سۭتۍ، تیٚلہِ آسہِ ہا نہٕ یہِ حالت۔ ساروی کھۄتہٕ پرٛٲنۍ میٹِنٛگ سۄ آسہِ مسجد، ساروی کھۄتہٕ جانور زیادٕ تِم آسن مسجد اندر، ساروی کھۄتہٕ یِم زن أسۍ وٕچھان چھِ فیسلٹی آسہِ نہٕ وٕنکیٚس کینٛہہ، سۄ آسہِ مسجد اندر، گرن اندر اعلیٰ فیسلٹی، مگر مسجد منٛز نہٕ کینٛہہ۔ ییٚمِس انسانس نہٕ یہِ خیال آسہِ، یِتھ پٲٹھۍ مےٚ گرس اندر چھِ ییٚمہِ ییٚمہِ قٕسمٕکۍ سہوٗلیت، یِہوٚے سہوٗلیت گٔژھ مسجد منٛز تہِ آسٕنۍ۔ اگر یہِ تھایہِ یہِ خیال، یہِ زٲنِن کہِ مےٚ دی قیامتٕکۍ دۄہ اللہ تعالیٰ پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ اور ورجل قلبه معلق في المساجد۔ یاد تھٲیِو، مسجد بناونہٕ پتہٕ، پتہٕ نہٕ مسجد گژھُن۔ اگر أسۍ وٕچھو ییٚتہِ مجلس منٛز، کٕم آسن تِم یِمو زن صُبحن فجر نماز آسہِ جماعت سۭتۍ مسجد منٛز پٔرمٕژ؟ واریاہ کم آسن۔ یا حسنِ ظنٕے تھاوو انشاءاللہ سٲری تہِ آسن، مگر یہِ چھُ نامُمکِن۔ اگر سٲری آسن، تیٚلہِ کوٚت گژھن؟ تیٚلہِ کیٛازِ نہٕ مساجد فُل یِوان؟ تیٚلہِ کیٛازِ نہٕ ضروٗرت پٮ۪وان مساجدن ہٕنٛز؟ یِتھ پٲٹھۍ أسۍ جمعہ دۄہ کھچا کھچ چھِ آسان مسجد بٔرِتھ، تِم چھِ آسان اَمے علاقٕکۍ مُسلمان، اَمے محلٕکۍ مُسلمان، مگر ہفتس کوٚت گژھن تِم باقٕے پانٛژن وقتن؟ ہفتس کوٚت گژھن تِم باقٕے پانٛژن وقتن؟ مُسلمانو، یاد تھٲیِو، ورجل قلبه معلق، دل لٹکِتھ تھاوُن مسجد سۭتۍ۔ فرماوان حضرت امام بغوی رحمۃ اللہ علیہ، غورٕ سان بوٗزِو یہِ واقعہ۔ امام بغوی کرن بیان، عبید اللہ قواریری چھُ ونان، فرماوان کہِ مےٚ ہسا بوٗز، شخص اکھ اوس، یِہوٚے اوس ہر کانٛہہ نماز جماعت سۭتۍ ادا کران، ہر کانٛہہ نماز اوس جماعت نماز پران، حتیٰ کہِ آمُت چھُ سعید بن مصعبس متعلق، یاد تھٲیزیو، مسجد بناوٕنۍ، پتہٕ مسجد منٛز نماز پرٕنۍ، پتہٕ پنُن دل اتھ سۭتۍ لٹکِتھ تھاوُن۔ ییٚتہِ چھِ واریاہ، عامن کیٛاہ ونو، عامن کیٛاہ ونو، یعنی یِم جمعہ دۄہ خطبہٕ پرنہِ گژھن، پانٛژھ نماز چھِنہٕ تِم مسجد منٛز پران۔ واریاہ تِم یِم درس و تدریس دِوان، مگر صُبحن نہٕ فجر پران۔ واریاہ تِم یِم زن باقٕے علاقن اندر، باقٕے گامن اندر مشہوٗر و معروٗف خطبہٕ دِوان، تقریٖر کران، مگر ییٚلہِ أمۍ سٕنٛز نماز گرِچ وٕچھان، نہ چھُ آسان فجر، نہ چھُ آسان عشاء، نہ چھُ آسان ظہر، نہ چھُ آسان مغرب، اگر گرِ تہِ آسہِ۔ کُنہِ ساتن دپو عذر چھُ، مگر دۄہے ما ہیٚکہِ عذر ٲسِتھ؟ دۄہے ما ہیٚکہِ عذر ٲسِتھ؟ اور اس لیے تُہۍ وٕچھِو یہِ امام بغوی سُنٛد واقعہ، فرماوان دۄہ اکہِ آو أمِس سلفس، أمِس عالمِ دیٖنس مہمان گرٕ، مگر ٹایم اوس عشہُک۔ أمِس لوٚگ کینٛہہ وقت یِمن مہمانن سۭتۍ، کینٛہہ وقت یِمن مہمانن سۭتۍ۔ عشاء نماز گٔے فوت۔ عشاء نماز پٔر نہٕ جماعت أمۍ عالمن، أمۍ امامن۔ بہٕ اوسُس ونان کہِ سعید بن مصعب بیان یِوان کرنہٕ، 40 ؤری چھُ مؤذن ونان، دپان، جب بھی میں داخل ہوا اذان دینے کے لیے، اور ہمیشہ اوسن بہٕ لبان حضرت سعید بن مصعب پانس برونٛٹھ مسجد اندر۔ تکبیر تحریمہ چھُنہٕ سعید بن مصعبس 40 ؤرین پیومتُے۔ 40 ؤرین۔ اگر از ونو أسۍ پننِس پانس، دپو رٮ۪تس چھےٚ اسہِ باجماعت نماز سارے پرِمٕژ، ونُن چھُ سہل، ونُن چھُ سہل۔ اصل چیٖز چھُ عمل، اصل چیٖز چھُ اتھ پٮ۪ٹھ پتہٕ عمل کرٕنۍ، اصل چیٖز چھُ ضمیٖر تبدیٖل کرُن۔ اور فرماوان امام بغوی، ییٚلہِ وۄنۍ مہمان درٛاے، گرِ تہِ آسہٕ نہٕ کینٛہہ، بصری کٮ۪ن مساجدن، بصری کِس یہِ شہرس پھیوٗر یہِ، کُنہِ جایہِ ما آسہِ تھوڑا لیٹ نماز، عشاء نماز، بہٕ پرٕ ہا تتے جماعت سۭتۍ نماز۔ یہِ امام دپان، یہِ آو سارنٕے مسجدن پھیٖرِتھ، مگر سارنٕے مساجدن اندر ٲسٕکھ نماز پٔرمٕژ، مساجدن اندر ٲسٕکھ نماز پٔرمٕژ۔ آو واپس، گرٕ ژاو، وضو کوٚرُن، حدیث پیوس یاد، رسول رحمت صلی اللہ علیہ وسلم فرمو، صلاة الجماعة افضل من صلاة فرد یا من صلاة الفذ۔ اور جماعت سۭتۍ نماز پرٕنۍ چھِ بہتر کوٗتاہ؟ 27 گنہٕ یا 50 گنہٕ زیادٕ، 27 درجہٕ یا 50 درجہٕ زیادٕ انفرٲدی نمازِ کھۄتہٕ۔ حدیث چھُ، بخاری مسلمُک حدیث چھُ، أمۍ شخصن پٔر 27 لٹہِ عشاء نماز۔ 27 لٹہِ دۄہرووُن عشاء نماز۔ دوٚپُن، تتھ درجس واتہٕ، مےٚ پیوٚو فرض جماعت نماز، تتھ درجس واتہٕ۔ جوانو یاد تھٲیِو، مسلمانو یاد تھٲیِو، کہلت سستی یِنی، یہِ نہٕ أسۍ تتھ زمرس منٛز گژھو، تِم اوصاف اسہِ اندر یِن۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ منافق ییٚلہِ نماز پران ٲسۍ، مگر سستی سان ٲسۍ پران۔ گوٚب ٲسٕکھ گژھان عشاء تہٕ فجر نماز۔ یہِ نہٕ اسہِ تہِ آسہِ گوٚب گژھان عشاء تہٕ فجر نماز۔ یہِ نہٕ اسہِ تہِ آسہِ گژھان۔ مسجدن ہُنٛد مقصد چھُ، یِم کٔرِوکھ نمازو سۭتۍ آباد۔ اور فرماوان، ییٚلہِ 27 عشاء پٔرۍ أمۍ، یعنی اکوے عشاء اوس پرُن، 27 لٹہِ۔ وۄنۍ ترٛووُن آرام۔ آرام ترٛاونہٕ پتہٕ چھُ وٕچھان یہِ خواب، خوابس اندر چھُ وٕچھان گُرۍ سوار۔ یِم چھِ دوان، یِم چھِ مان مان أکِس اکھ سۭتۍ کران، مقابل أکِس اکھ سۭتۍ کران۔ دپان، بہٕ تہِ چھُس گُرِس پٮ۪ٹھ، بہٕ تہِ چھُس گُرِس زیٖر دِوان پننیو تھوریو سۭتۍ، تاکہِ میون گُر یہِ دَوِ واریاہ زیادٕ، یہِ دَوِ واریاہ زیادٕ۔ مگر مسلہٕ چھُ کہِ میون گُر چھُنہٕ یِہنٛدِس اتھ مقابلس سامنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، یا یِمن برونٛٹھ ہٮ۪کان گٔژھِتھ کینٛہہ، یا یِمن تام واتان کینٛہہ۔ مےٚ کَرے واریاہ کوٗشِش، دَپان مےٚ دوٚپ، یِموٕے گُرۍ سوارو اندر یُس ساروی کھۄتہٕ لاسٹس اوس، تٔمۍ دوٚپ، ہے، ژٕ کیٛاہ کران؟ دوٚپنَس، اگر ژٕ خبر کۭژاہ کوٗشِش تہِ کَرکھ، ژٕ ہیٚککھ نہٕ یِمن مُقابل کٔرِتھ، ژٕ ہیٚککھ نہٕ یِمن سۭتۍ مُقابل کٔرِتھ، نہ ہیٚککھ ژٕ یِمن سۭتۍ وٲتِتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یِم یِم گُرۍ سوار ژےٚ برونٛٹھ گژھان چھی، یِمو ساروٕے چھِ کالہٕ عشاء نماز باجماعت پٔرمٕژ۔ ژےٚ پٔرٕتھ نہٕ کالہٕ عشاء نماز باجماعت، ژےٚ پٔرٕتھ نہٕ کالہٕ عشاء نماز باجماعت، اَوَے موٗجوٗب ہیٚککھ نہٕ ژٕ یِہنٛدِس منزل تہٕ مقامس تام وٲتِتھ۔ اگر حض أسۍ ترٛاوو واللہ پننٮ۪ن اعمالن پٮ۪ٹھ نظر، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ اے با ایمانو، کھوٗژِو اللہ تعالیٰ ہس، سٲری ہیٚیِو پننہِ پننہِ بیبہِ مُشُک۔ سٲری وٕچھو أسۍ، اَسہِ کِژھ عمل چھِ، مسجد چھِ أسۍ تعمیٖر کران، کیٛاہ پتہٕ چھا پننیو نمازو سۭتۍ یِم آباد کران؟ یُتُے نہٕ کینٛہہ، صحت مند تہِ، جوٲنی تہِ، عمر تہِ سۄ، گاش تہِ أچھن، بیٹری ہٕنٛز تہِ نہٕ ضروٗرت، لایٹہِ ہٕنٛز تہِ نہٕ ضروٗرت مسجد گژھنہٕ خٲطرٕ۔ آز چھِ انتظامات تِم، روتل تہِ چھُ دۄہل باسان، مگر امہِ باوجوٗد ییٚلہِ نہٕ أسۍ مسجد گژھو، کیٛاہ جواب دِمو أسۍ اللہ تعالیٰ ہس؟ ییٚلہِ نہٕ أسۍ مسجد گژھو، کیٛاہ فٲیدٕ چھُ یہِ مساجد بناونہِ؟ حضرت مصعب رضی اللہ تعالیٰ عنہ کرن بیان، یہِ چھُ ترمذیُک حدیث مبارک، عامر بن عبداللہ بن زبیر، عامر بن عبداللہ بن زبیر، یعنی عبداللہ ابن زبیر سُنٛد نیٚچُو، یہِ اوس بٮ۪مار۔ بٮ۪مار اوس، ٲخری وقت اوسُس، قریب اوس کہِ أمۍ سُنٛد زُو نیرِ ہا۔ اذان بوٗز أمۍ، ورجل قلبه معلق في المساجد، پنُن دل لٹکِتھ تھاوُن مسجد سۭتۍ، سُہ گوٚو یہِ۔ ییٚلہِ نہٕ أمِس دی پگاہ اللہ تعالیٰ پننِس سایس تل جاے، ادٕ دِیا تٔمِس، ییٚمِس دارِ سۭتۍ آسہِ مسجد، مگر یہِ آسہِ نہٕ مسجد گژھان۔ یُس اذان آسہِ ایٖکو مایِک تہِ بوزان، اللہ اکبر چھِ اکہِ لٹہِ پران، مگر أمِس چھُ پانٛژِ لٹہِ رِپیٖٹ گژھان اللہ اکبر۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، بہٕ چھُس کتھ کران، یہِ چھِ ژورِ لٹہِ رِپیٖٹ گژھان۔ ییٚمِس انسانس ایٖکو مایِک آسہِ دارِ سۭتۍ لٲگِتھ، امہِ پتہٕ ترٛایہِ 8 بجہِ تام نِندٕر، امہِ پتہٕ ترٛایہِ 9 بجہِ تام نِندٕر، مسجد گژھِ نہٕ۔ یہِ ہیٚکیٛاہ پگاہ تِمو جوانو اندر، یہِ ہیٚکیٛاہ تِمو افرادو اندر ٲسِتھ، یِمن رسول اللہ صلی اللہ علیہ وسلم فرمو، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستھ شخص آسن عرش مجید کِس سایس تل تمہِ دۄہ، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ، تِمو ستو منٛز اکھ، ورجل قلبه معلق في المساجد، تٔمِس شخص سُنٛد دل ییٚمِس لٹکِتھ آسہِ مسجد سۭتۍ، سُے آسہِ عرش مجید کِس سایس تل۔ فرماوان یہِ بٮ۪مار عامر بن عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ، أمۍ بوٗز اذانِ مغرب، أمۍ ووٚن پننٮ۪ن یِمن سٲتھین، گرِکٮ۪ن، "مےٚ نِیِو مسجد، مےٚ نِیِو مسجد۔" دوٚپُس، "ہے، بٮ۪مارے چھُکھ؟" دوٚپنکھ، "نہ، مےٚ بوٗز نہٕ اذان، بہٕ پرٕ ہا نٮ۪ماز مسجد اندر۔" یِتھ پٲٹھۍ رسول رحمت صلی اللہ علیہ وسلمس اوس تڑپ آسان کہِ بہٕ پرٕ ہا مسجد منٛز نٮ۪ماز۔ پردٕ ٲسۍ تھوٚد تُلان اور صحابن اوس باسان کہِ وُنہِ نیرن، مگر بے ہوش ٲسۍ سپدان۔ فرمووُکھ اکہِ لٹہِ فضل بن عباس تہٕ حضرت علی رضی اللہ تعالیٰ عنہس، "ؤلِو، دِیِو سہارا، رسول رحمت صلی اللہ علیہ وسلم چھِ یژھان مسجد نبوی اندر نماز ادا کرناوٕنۍ۔" اور نیران چھُ، مگر طاقت اوس نہٕ پننٮ۪ن پایے مقدسن پٮ۪ٹھ کھڑا گژھنُک۔ اتھ حالتس منٛز تہِ گٔے پیغمبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم مسجد شریفس اندر۔ نماز پرنٲوٕکھ، مگر بِہِتھ پرنٲوٕکھ۔ اور یہِ صحابی چھُ فرماوان، یِمن دپان چھُکھ، "نہ، مےٚ بوٗز نہٕ اذان۔" ٲخٕر کار نیوٗکھ، تھپھ کٔرِتھ نیوٗکھ، سہارا دیُتہس، یہِ ووت مسجد منٛز۔ مغربٕچ چھِ ترٛےٚ رکعت، اکھ رکعت کٔر أمۍ ادا، ٹاس کٔرِتھ آو پتھر لاینہٕ، انا للہ و انا الیہ راجعون۔ یعنی ٲخری وقت تہِ گُزور أمۍ مسجد اندر اور مسجد منٛزٕے آس موت نماز پران پران۔ أمِس دی نا اللہ تعالیٰ پننِس سایس تل جاے تہٕ ادٕ کٔمِس دی؟ ابی ابن کعب ٲخری، امہِ پتہٕ پرو انشاء اللہ تعالیٰ نماز۔ مسجد سۭتۍ تعلق، مگر مسجد سۭتۍ تعلق تھاونہٕ پتہٕ گژھِ آسُن اخلاص أکِس انسانس ضروٗر۔ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ اللہ تعالیٰ فرماوان، مےٚ چھُنہٕ کُنہِ چیٖزُک حُکُم دیُتمُت الا، سوائے گژھِ اللہ تعالیٰ سٕنٛز عبادت یِنۍ کرنہٕ اخلاص سان، مخلص بٔنِتھ۔ مسجد بناوو مگر اتھ منٛز گژھِ آسُن اللہ تعالیٰ سُنٛد رضا۔ یوٚت یِمو اتھ منٛز گژھِ آسُن اخلاص، تیٚلہِ دِیہِ اَسہِ اللہ تعالیٰ امیُک اجر۔ اور مسجد منٛز دٲخل گژھو، اتھ منٛز تہِ گژھِ آسُن اخلاص، رب العالمین سُنٛد رضا۔ اگر نہٕ اتباع آسہِ، اخلاص آسہِ، کُنہِ چھَنہٕ عمل لگان۔ پتہٕ پٔرۍتن سُہ خانہ کعبس منٛز تہِ نماز، تٔمِس دی نہٕ اللہ تعالیٰ تتھ اجر۔ بوٗزِو، مسجد نبوی منٛز یُس نماز پرِ، مسجد نبوی منٛز نماز پرنس چھُ اجر۔ یہِ چھُ مسلم شریفُک حدیث مبارک، ترمذی شریفُک حدیث مبارک۔ مسجد نبوی منٛز یُس نماز پرِ، تٔمِس چھُ 1000 نماز ثواب۔ مسجد حرامس اندر 1,00,000 نماز چھُ ثواب، عام مساجدو نسبت۔ عبداللہ بن رواحہ کرن بیان، رسول رحمت صلی اللہ علیہ وسلمو فرمو دۄہ اکہِ، فرمووُکھ، اے صحابو، صُبحن نیٖرزیو تُہۍ سٲری فجر پٔرِتھ فلٲنۍ جایہِ۔ فلٲنۍ جایہِ چھُ واتُن، مغربس گژھِوٕ تُہۍ کم از کم توٚتس واتٕنۍ۔ میٲنۍ محترم یِم بِہِتھ چھِ، انشاءاللہ یِم تہِ بوزن غورٕ سان۔ عبداللہ بن رواحہ کرن بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فجر نماز پٔرتھٕے نیٖرزیو تُہۍ فلٲنۍ جایہِ، وٲتۍزیو مغربن۔ دپان، یہِ فرمو برٛٮ۪سوارِ دۄہ کالچس رسول رحمت صلی اللہ علیہ وسلم، برٛٮ۪سوارِ دۄہ کالچس فرمو۔ اور دپان، مےٚ سوٗنٛچ، مےٚ چھِ سوٲرۍ واریاہ رٕژ، واریاہ بہتر۔ اگر بہٕ صُبحن نیرٕ جمعہ پٔرِتھ، جمعہ پرنہٕ پتہٕ تہِ ہٮ۪کہٕ بہٕ مغربس تام توٚتتھ تام وٲتِتھ، مغربس تام ہٮ۪کہٕ بہٕ وٲتِتھ۔ دپان، اکھ چھِ فضیلت، مسجد نبوی منٛز پر جمعہ، جمعہ پر تہِ امام کائناتس برونٛٹھ کنہِ، جمعہ پر تہِ ریاض الجنہس اندر، جنت کیو ٹکڑو منٛز اکھ ٹکڑٕ۔ فضیلتن پٮ۪ٹھ فضیلت، فضیلتن پٮ۪ٹھ فضیلت۔ فرماوان، بہٕ ووٚتھُس صُبحن، بہٕ ژاس سُلے مسجد نبوی اندر، ریاض الجنہس منٛز بیوٗٹھُس۔ ریاض الجنہ، جنت کیو ٹکڑو منٛز اکھ ٹکڑٕ، اتھ کوٗتاہ اجر گژھِ تیٚلہِ میلُن؟ فرماوان، پوٚر مےٚ جمعہ، جمعہ پرنہٕ پتہٕ نظر پیٚیہِ جمعہس دورانٕے محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ وۄنۍ درٛاس بہٕ جمعہ نماز پٔرِتھ رخصت منگنہِ، سلام کٔر مےٚ نبی کریم صلی اللہ علیہ وسلمس، بہٕ حض نیرٕ۔ اورٕ ووٚن واپس جواب، اے عبداللہ، مےٚ اوسوٕ نا تۄہہِ ووٚنمُت فجر پٔرتھٕے نیٖرزیو، تُہۍ پٔرۍزیو مغرب پگاہ فلٲنۍ جاے؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض دوٚپ جمعہ چھُ، جمعہ چھُ فضیلت وول دۄہ، جمعہ دۄہ نماز، اتھ کوٗتاہ اجر چھُ۔ اور بیٚیہِ حض سوٗنٛچُم مسجد نبوی منٛز پرٕ ہا جمعہ، بیٚیہِ حض سوٗنٛچُم تۄہہِ پتہٕ پرٕ ہا جمعہ، بیٚیہِ حض سوٗنٛچُم ریاض الجنہس اندر پرٕ ہا جمعہ۔ دوٚپنس، میانہِ صحابی، کاش کہِ ژٕ درٛامُت آسہکھ فجر پٔرتھٕے، اکھ پرِہکھ نہٕ جمعہ تہِ کِہیٖنۍ، بیٚیہِ پرِہکھ نہٕ مسجد نبوی منٛز تہِ کِہیٖنۍ، بیٚیہِ پرِہکھ نہٕ مےٚ پتہٕ تہِ کِہیٖنۍ، بیٚیہِ پرِہکھ نہٕ ریاض الجنہس منٛز تہِ کِہیٖنۍ۔ ٲخری نۄقطہٕ۔ دوٚپنس، بوز، تیٚلہِ تہِ واتکھ نہٕ تِہنٛدِس اجرس، یِمو نہٕ نہ پوٚر جمعہ، صرف درٛایہِ یتھ وننس پٮ۪ٹھ، پگاہ پٔرۍزیو تُہۍ فلٲنۍ جایہِ مغرب، جمعہ چھُنہٕ پرُن، کیازِ مسافرس چھُنہٕ جمعہ، تُہۍ روٗزیو سفر کران، فلٲنۍ جایہِ وٲتۍزیو مغربن۔ دوٚپنس، ژےٚ پوٚرُتھ جمعہ تہِ مسجد نبوی منٛز تہِ، مےٚ پتہٕ تہِ، بیٚیہِ زٔمیٖنس اندر چھُ سورُے کرکھ صدقہٕ خٲرات، پتہٕ دپکھ بہٕ واتہٕ تِہنٛدِس تتھ اجرس، یِم فجر پٔرِتھ درٛاے، تیٚلہِ تہِ واتکھ نہٕ۔ انما الاعمال بالنیات، یا اتباع من عمل عملا ليس عليه امرنا فهو رد۔ نیت ٲسۍتن خبر کۭژاہ درست تہِ، ییٚلہِ نہٕ طریٖق آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ عمل کرِ نہٕ اللہ تعالیٰ قبوٗل۔ اور نیت ٲسۍتن خبر کۭژاہ درست، ییٚلہِ نہٕ تتھ اندر اخلاص آسہِ، اتباع آسہِ، عمل ٲسۍتن ساروی کھۄتہٕ رٕژ، سۄ عمل کرِ نہٕ اللہ تعالیٰ قبوٗل کینٛہہ۔ لہذا مسجد بناونس اندر گژھِ گۄڈٕنیتھ اسہِ یِہوٚے اخلاص آسُن، اتہِ پرو نماز، اتہِ چلاوو درسگاہ، اتہِ دِمو سجدٕ، اتہِ کرو رب العالمین سٕنٛز عبادت۔ یہِ نہٕ کینٛہہ، اللہ تعالیٰ بچٲیِن، فتنہٕ فسادُک گرٕ گژھِ نہٕ یہِ بنُن کینٛہہ، بلکہِ مسجد چھِ امنُک گرٕ، شانتی ہُنٛد گرٕ، رلاونُک گرٕ، محبتُک گرٕ، مودتُک گرٕ۔ مگر از اگر أسۍ وٕچھو، ییٚلہِ نفرت نیٚبرٕ کنہِ چھِ أسۍ سٲری پانہٕ ؤنۍ ٹھیٖک، مگر مسجد منٛزٕے نہٕ أکِس اکھ سۭتۍ کھۄر رلاوان کینٛہہ، أکِس اکھ نکھٕ بیٚہوان کینٛہہ، یا أکِس اکھ نِش گژھان تہٕ دپان، نسا بہٕ ہیٚچھِ أمِس نِش کانٛہہ چیٖز۔ مسجد منٛز چھِنہٕ أسۍ یِم چیٖز حٲصِل کرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، رب العالمیٖنہ سانٮ۪ن اعمالن اندر کر تہٕ اخلاص پٲدٕ۔ رب العالمیٖنہ ییٚمہِ مقصد خٲطرٕ یِم مساجد تعمیٖر چھِ یِوان کرنہٕ، عرشہِ والہِ آگہٕ اسہِ واتناو تہٕ تِمن مقاصدن اندر۔ رب العالمیٖنہ از کر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ اے رب العالمیٖنہ، واریاہ چھِ بیمار ہسپتالن اندر، ییٚلہِ گژھان چھِ، کٲنٛسہِ چھِ ونان، "ژےٚ کوٗتاہ ٹایم گوٚوُے؟" دپان، 4 رٮ۪تھ، 5 رٮ۪تھ، 6 رٮ۪تھ، اڑٮ۪ن ؤری ؤری تہِ۔ أمۍ چھُ آسان سورُے گرٕ، سورُے رشتہٕ، سٲری یِم ہمساے ؤلمٕتۍ اتھ غمس اندر۔ عرشہِ والہِ آگہٕ کرکھ نہ سارنٕے بیمارن شفا۔ رۄبا، یتھ سردی اندر چھِ أسۍ یہِ برداشت کران چانہِ رضا خٲطرٕ۔ رب العالمیٖنہ، یِم اسہِ جٲیز حاجات چھِ تِم کر روا۔ رۄبا، یِم جٲیز پریشٲنی چھِ تِم کر دوٗر۔ اے رب العالمیٖنہ، أسۍ چھِ زارٕ پار کران، سانٮ۪ن گۄنہن کر مغفرت۔ رۄبا، سانٮ۪ن عٲبن کر ستر۔ رب العالمیٖنہ، منگان چھِ یِم یتھ مسجد شریفس کُنہِ نتہٕ کُنہِ رنگۍ تعاوُن کرن۔ رۄبا، ابتداہس اندر چھُس بہٕ دعا کران، سارنٕے بنٲوۍ جنتس اندر محل خانہٕ، سٲری کٔرۍزٮ۪کھ جنتس اندر دٲخل۔ رۄبا، منگان چھِ اگر اسہِ کانٛہہ خطا، غلطی، لغزش گٔمٕژ چھِ، تتھ کر عفو تہٕ درگُزر۔ رۄبا، أسۍ چھِنہٕ تِم مُسلمان کینٛہہ، تِم عبادت گُزار کینٛہہ، یِم چون برابر ہیٚکہِ ہن حق کٔرِتھ۔ اسہِ چھِ کوتٲہی روزان، کمزوری روزان، مگر ژٕ چھُکھ غفور الرحیم۔ اے رب العالمیٖنہ، کرکھ نہ از سانٮ۪ن گۄنہن مغفرت، لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت، کبیٖر صغیٖر گۄنہن مغفرت۔ اسہِ کر دِن دُگنی، رات چُگنی ترقی عطا۔ رب العالمیٖنہ، اسہِ کر پانہٕ ؤنۍ ماے محبت عطا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.